یُس زَن یہِ خانقاہ فیض پناہ ترٛال چھُ، یِم حظ چھِ کٔشیٖرِ منٛز واریاہ خانقاہ، یِمن زَن پنٕنۍ اکھ اہمیت تہٕ افادیت چھِ۔ بِلکُل۔ خانقاہُک مطلب حظ چھُ یہِ درسگاہ، ییٚتہِ زَن تعلیٖم ٲس یِوان۔ یِہُنٛد چھُ ساروی کھۄتہٕ زیادٕ وظیٖفہٕ یُس زَن چھُ، سُہ چھُ اورادِ فتحیہ، یَتھ منٛز زَن بِلکُل توحیٖد چھُ۔ اگر أسۍ اَمہِ نِش انحراف کَرو، دوٗر گژھو، تہٕ مےٚ چھُ پَتہٕ باسان کہِ اَسہِ چھِ خرٲبی، اَسہِ چھِ خرٲبی۔ لہذا چھُ میون گُزٲرِش تمام عوام الناسَس کہِ اورادِ فتحیُک کٔرِو وِرد صُبح شامَس، تاکہِ اَسہِ گژھِ پریشٲنی۔ وٕچھان چھُس، اَسہِ حظ چھُ سِکھ تہِ کران مدد یَتھ منٛز، تِم دَپان، نہ حظ، سانہِ طرفہٕ تہِ گژھِ اَتھ منٛز اَتھ شرکت گژھٕنۍ۔ واریاہ خانقاہ چھِ، ڈوٗر شاہ آبادَس منٛز چھُ، ؤچی منٛز چھُ، مگر یُس زَن یِم ترٛےٚ خانقاہ چھِ، یِمَن حظ چھِ پَنٕنۍ اَکھ تاریٖخ۔ یہِ تہِ وَنان کہِ یہِ ہسا چھُ بٲنی اِسلامَن مٔلۍ ہیوٚتمُت ترٛٮ۪ن لالَن، تہٕ پَتہٕ گوٚو یَتھ بِگڑان بِگڑان، پیوٚو یَتھ ناو پَتہٕ ترٛال۔ پَتہٕ ترٛیٚیِم زِیارت چھُ، سُہ حظ گژھِ نٮ۪مازِ عصرٕ پَتہٕ۔ بِلکُل۔ سُہ گژھِ تقریٖباً سوادٕ شےٚ بجے حظ۔ بِلکُل۔ تہٕ یِم زَن وۄنۍ زائرین چھِ، تِہِنٛدِ خٲطرٕ حظ چھُ آمُت ییٚتہِ لنگرُک اِنتظام۔